الأنبياء والمرسلين وعلى آله وأصحابه وأزواجه وذرياته أجمعين. أما بعد، قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. وقال تعالى في موضع آخر: يريدون ليطفئوا نور الله والله متم نوره ولو كره المشركون. آمنت بالله، صدق الله العظيم. قال النبي صلى الله تعالى عليه وسلم: القرآن حجة لك أو عليك. صدق رسوله النبي الكريم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم ذكرني منه ما نسيت وعلمني منه ما جهلت. ربنا تقبل منا إنك أنت السميع العليم. قابل قدر علماء کرام، برادران اسلام اور عزیز طلباء، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بعد از ظہر پٮ۪ٹھ ووت تۄہہِ بدستور اللہ تعالیٰ سُنٛد کلام اور رسول رحمت صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدۍ فرامین سماعت کران۔ وقت تہِ گوٚو واریاہ ہیوٚر۔ بہٕ کرٕ مختصراً اکھ زٕ گُزٲرِش تۄہہِ برونٛہہ کنہِ، اور تَمہِ پتہٕ کرو أسۍ مجلس ہُنٛد اختتام۔ یُس مےٚ آیت تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، اللہ تعالیٰ چھُ فرماوان کہ مسلمان اور با ایمان انسان سٕنٛدِ خٲطرٕ چھُ مےٚ قرآن پاک نٲزِل کوٚرمُت، اور امہِ قرآن پاکٕچ تکمیل کٔر حضرت نبی پاک، حضرت اللہ جل مجدہ۔ اور قرآن پاکس منٛز آیہِ امہِ چیٖزٕچ وضاحت کرنہٕ، الیوم اکملت لکم دینکم، یعنی مسلمانن آیہِ یہِ کتھ سمجھاونہٕ کہ روزمرہ تُہنٛزِ زندگی منٛز ییٚمہِ چیٖزٕچ تہِ ضروٗرت چھِ، سُہ چھُ تُہنٛدِ خٲطرٕ قرآن پاک میسر تھاوان۔ چاہے سُہ عقٲیدن ہُنٛد معاملہٕ چھُ، چاہے سُہ اعمالن ہُنٛد مسلہٕ چھُ، چاہے سُہ تجارتُک مسلہٕ چھُ، چاہے سُہ اخلاقیاتُک مسلہٕ چھُ، جو بھی مسئلہ ہو سو ہو، تمام یِم تہِ متعلقات أکِس مُسلمانس سۭتۍ چھِ، تِم تمام چیٖز چھِ قرآنِ پاکن بیان کٔرمٕتۍ۔ البتہ یُس قرآنِ پاکن ییٚمہِ کتھِ ہُنٛد اعلان کوٚر، الیوم اکملت لکم دینکم، کہ اللہ تعالیٰ فرماوان کہ مےٚ ہسا کوٚر أزکہِ دۄہ تُہنٛدِ خٲطرٕ یہِ دیٖن مکمل۔ مفسرین چھِ فرماوان کہ یۄس یہِ تکمیلٕچ بشارت وننہٕ آیہِ، یعنی اللہ تعالیٰ ہن کوٚر قرآنِ پاک بطور اصوٗل، کوٚر اللہ پاکن یہِ قرآنِ پاکٕچ تکمیل۔ اگر أسۍ جزئیات چھِ وٕچھِنۍ، مثال، مےٚ گوٚو کانٛہہ مسلہٕ، مےٚ گژھِ امہِ مسلُک حل کتہِ میلُن؟ قرآنِ پاک منٛزٕے میلُن۔ اتہِ آسہِ نہٕ یہِ مسلہٕ صراحتاً لیکھِتھ کینٛہہ، مگر تِم جزئیات چھِ اور تِم مسائل تہٕ تِم اصوٗل چھِ، یِم قرآنِ پاکس اندر اللہ پاکن بیان چھِ کٔرمٕتۍ، اور یِم اصوٗل استعمال کٔرِتھ چھِ محدثین اور فقہا امہِ مسلُک حل دِوان اور یہِ مسلہٕ چھِ حل کران۔ از تام یِم تہِ مُسلمان چھِ دُنیاہس منٛز بسان، کُنہِ جایہِ چھُنہٕ کانٛہہ مسلہٕ یتھ مسلس نہٕ قرآنِ پاکن اور شریعتِ اسلامیَن یِمن چیٖزن نہٕ حل دیُتمُت چھُ۔ یعنی مُمکِنٕے چھُنہٕ۔ از تام چھُنہٕ کٲنٛسہِ مُسلمانن ییٚمہِ نوعیتٕچ کانٛہہ شکایت کٔرمٕژ کہِ مےٚ حظ اوس کانٛہہ مسلہٕ، مگر مےٚ میلیو نہٕ قرآنِ پاک سۭتۍ تَمہِ سۭتۍ تَتھ چیٖزَس جواب کینٛہہ۔ حضرت مفتی شفیع صٲب رحمۃ اللہ تعالیٰ علیہ چھِ تفسیرِ قرطبی کہِ حوالہٕ لیکھان، تِم چھِ فرماوان سورہ ہجر کِس اَتھ سورس اندر چھِ تِم یہِ تفسیرِ قرطبی کہِ حوالہٕ لیکھان، فرماوان کہِ مامون ہسا اوس اکھ بادشاہ اکھ، أمِس سٕنٛدِس دورِ حکوٗمتس منٛز اوس ؤریَس منٛز اَکہِ لٹہِ علماہن ہٕنٛز مجلس لگان اور پتہٕ اوس اتھ علمی مذاکرٕ گژھان۔ اتھ علمی مجلس منٛز اوس علمی مذاکرہ گژھان۔ فرمووُکھ، اتھ منٛز آو اکھ یہودی اکھ، یہِ اوس زبردست زبان دان، أمِس ٲس زبردست زبٲنۍ پٮ۪ٹھ زبردست مہارت۔ ییٚلہِ یہِ آو، زبردست اوس أمۍ سٕنٛز زبان، سونچ، فکر، لٲگِتھ تہِ أمِس بڑٕ رٕتۍ پلو ٲسۍ أمِس لٲگِتھ، باسان اوس کہِ یہِ چھُ ٹھیٖک ٹھاک نفر۔ دَپان، اَمہِ پتہٕ ہسا کوٚر اَسہِ أمۍ شخصن علماہن سۭتۍ کلام، اَسہِ باسیو یہِ چھُ واریاہ زیادٕ ذہیٖن۔ اَمہِ پتہٕ ہسا ووٚن ماموٗنن أمِس مجلس ختم گٔژھِتھ، دوٚپنس، ہے، ژٕ اَنکھ نا ایمان؟ دَپان، أمۍ دوٚپ صاف أمِس، ہے بھائی، ایمان چھُنہٕ مےٚ اَنُن کینٛہہ، کَتھ چھے واضح۔ بہٕ اَنہٕ نہٕ ایمان کینٛہہ۔ ؤتھِتھ تہٕ درٛاو۔ دوٚپُکھ، ؤری گوٚو منٛزٕ اور ؤری گٔژھِتھ آو یہِ بیٚیہِ ماموٗنس نِش اَتھ مجلس منٛز، مگر یہِ وٕچھُکھ اَمہِ ساتہٕ مُسلمان بنیومُت۔ ہُمہِ ساتہٕ ووٚن ماموٗنن أمِس مُسلمان بن، تَمہِ ساتہٕ کوٚر أمۍ اِنکار، بہٕ نہ سا بنہٕ مُسلمان کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ دوٚیمہِ ؤریہِ آو، یہِ آو مُسلمان بٔنِتھ۔ ماموٗنن ووٚن أمِس، دوٚپنس، ہے، ژےٚ مےٚ پٔتمہِ لٹہِ کریووُ اصرار مُسلمان بن، تَمہِ ساتہٕ بنیوکھ نہٕ کینٛہہ ژٕ۔ وۄنۍ اگر ژٕ مُسلمان آز بنیوکھ، ژےٚ کیٛاہ وجہ گوٚو یہِ مُسلمان بننس؟ أمۍ دوٚپ أمِس، ہے، بہٕ ییٚلہِ ییٚتھس واپس یہِ مجلس بوٗزِتھ، ییٚلہِ بہٕ ییٚتھس واپس گوس، مےٚ ہسا کوٚر پننہِ جایہِ اکھ تہیہ کوٚر مےٚ، ارادٕ کوٚر مےٚ، بہٕ ہسا کرٕ ہا یِمن مذاہب مختلفن کرٕ ہا بہٕ تحقیق۔ دوٚپنس، مےٚ ہسا لیٚچھ تورات پننہِ اتھٕ۔ بہٕ ہسا اوسُس زبردست خطاط، لیکھن وول اوسُس بہٕ زبردست، اور خوشنویسی ٲس مےٚ۔ بہٕ اوسُس لیکھان تہِ رُت۔ اَمہِ پتہٕ مےٚ ٲس کٲمٕے یِہوٚے، بہٕ اوسُس لُکن دِوان کِتاب لیکھِتھ، اور یِہوٚے اوس پتہٕ میون روزگار تہِ آسان۔ ازکل کِس زمانس منٛز چھُ وۄنۍ یہِ پریس یہِ کٲم کران، مگر تَمہِ ساتہٕ اوس اَتھٕ سۭتی یِوان یِم چیٖز لیکھنہٕ۔ دَپان، مےٚ ہسا اوس یہِ چیٖز عادت کہِ مےٚ ہسا کٔر کٲم کہِ ییٚمہِ ساتہٕ مےٚ یہِ تورات اَتھٕ سۭتۍ لیٚچھ، مےٚ ہسا ترٛوو پانہٕ تہِ اَتھ منٛز کینٛہہ کلمات۔ ییٚلہِ مےٚ یہِ مُکمل یہِ تورات کٔر، مےٚ ہسا تُج یہِ تورات اور اَمہِ پتہٕ کٔر مےٚ یہِ تورات پرن والٮ۪ن حوالہٕ۔ یِتھ پٲٹھۍ حضرت ابراہیمن تہِ، حضرت ابراہیمس دِتۍ آزرن بُت، دوٚپنس، تلان یِم یہِ کٕنِتھ۔ ییٚلہِ سُہ گوٚو، تٔمۍ ووٚن نہٕ لُکن یہِ کینٛہہ، دوٚپنکھ، ہے، خۄداے مہ ہیٚیِو، دوٚپنکھ، ہے، کنہِ مہ ہیٚیِو۔ ییٚلہِ واپس کالچس آو، دوٚپنس، کُنتھٕ کینٛہہ؟ دوٚپنس، اورٕ نہٕ ہیوٚت کٲنٛسے۔ دوٚپنس، ژےٚ کیٛاہ ووٚنُتھ؟ دوٚپنس، مےٚ ووٚن، کنہِ ما ہیٚیِو۔ دوٚپنس، ہتا یہِ کوٚت وَنیوتھ کنہِ ما ہیٚیِو؟ ژےٚ اوسُے وَنُن خۄداے ما ہیٚیِو۔ دوٚپنس، ہے، خۄدا تہِ چھا ہیٚونُے کانٛہہ چیٖز؟ خۄداے تہِ چھُنہ کٕنان، خۄداے تہِ چھُنہ ہیٚوان۔ بہرحال گوٚو حضرت ابراہیم تہنٛدِس والد صٲبس زبردست گوٚو، حالات گٔے زبردست بگاڑ، کیٛازِ ژٕ ہسا کوٚرتھ سٲنۍ معیشت کٔرٕتھ ژےٚ تباہ۔ اَسہِ اوس یہِ عمرِ ہُنٛد کار۔ سمجھا چھا یِوان؟ لہذا گژھن سٲنۍ تِم دُکاندار بٲے بوزٕنۍ کہِ یِم تماشہٕ نہ، یِم بُت وُت باقٕے چیٖز کٕنان، اَمہِ پتہٕ چھِ یہِ دَپان، نہ حظ، اَتھ چھُنہٕ کانٛہہ چیٖز، شریعتن چھُ سُہ چیٖز لیوٚکھمُت حرام، سُہ چھُنہٕ سُہ تجارت جٲیز۔ سمجھس منٛز آوا؟ تِم تماشہٕ چھِنہٕ کٕنٕنۍ جٲیز، تِم چھِنہٕ کینٛہہ۔ خاص کر یِمن ہٕنٛز عبادت چھِ گژھان، مورتی کٕنہِ کانٛہہ، أمِس آسہِ یِمن ہُنٛد دُکان، شریعتن چھُنہٕ کُلیتن یہِ تجارت جٲیز۔ بہرحال وَنُن چھُ مےٚ، ییٚلہِ گوٚو دوٚپُن، مےٚ حظ لیٚچھ تورات، مےٚ تُج تورات تہٕ دِژٕم کَمَن؟ تورات والٮ۪ن، ہے رٔٹِو پٔرِو۔ دَپان یِمو رٔٹ تہٕ پٔرٕکھ۔ دَپان اورٕ آو نہٕ اعتراضا وعتراضا کِہیٖنۍ۔ دَپان مےٚ دوٚپ، نہ، یہِ مذہب تہِ چھُنہٕ سیوٚد۔ دوٚپ مےٚ کَتھ یارٕ، مےٚ یَتھ قلم منٛز ترٛوو، یِمَن آو نہ یہِ تہِ أتھۍ، ییٚمۍ چھُ یَتھ قلم ترٛوومُت منٛزٕ۔ دَپان اَمہِ پَتہٕ لیٚچھ مےٚ اِنجیٖل پننہِ قلمہٕ سۭتۍ، اَتھٕ سۭتۍ، اَتھ منٛز تہِ ترٛٲے مےٚ حرف زٕ پانٛژھ۔ دِژٕکھ وۄنۍ کَمَن؟ عیٖسایَن۔ مےٚ دوٚپُکھ، رٔٹِو سا پٔرِو۔ دَپان ییٚلہِ یِمو پٔر وۄنۍ یہِ اِنجیٖل، دَپان یِمو کٔر میٖٹھۍ ہٮ۪تھ، دوٚپُکھ، بَڑٕ رٕژ کِتاب چھِ، اَصٕل کِتاب چھِ۔ دوٚپُن، اَتھ تہِ آو نہٕ اورٕ واپَس کینٛہہ اعتراضا پیعتراضا کینٛہہ۔ دوٚپُن، مےٚ دوٚپ، نہ، یہِ چیٖز تہِ چھُ فیلٕے۔ دوٚپُن، اَمہِ پَتہٕ ہسا تُل مےٚ ترٛیٚیِمہِ لَٹہِ قرآنِ پاک۔ مےٚ ہسا تُل، مےٚ لیوٚکھ یہِ، اَمہِ پَتہٕ ہسا بٔرۍ مےٚ اَتھ منٛز تہِ کینٛہہ کلمات۔ دَپان، یُتھُے مےٚ یہِ أکِس مُسلمانَس دیُتمُت، رَٹ یہِ پَرو، دَپان، روٚٹ أمۍ یہِ قرآنِ پاک، پوٚر، دَپان، یہِ چھُ ہفتہٕ پَتہٕ یِوان واپَس، ہے، یہِ چھُ غلط قرآنٕے۔ یِم لفظٕے نَے چھِ اَتھ منٛز، یِم ژےٚ تھٲمٕتۍ چھِتھ اَتھ منٛز۔ دوٚپُن، یہِ آو مےٚ واپَس یہِ قرآن۔ مےٚ دوٚپ، خبر أمِس أکِس ما آسہِ آمُت أتھۍ، بیٚیِس أکِس یی نہٕ اَتھِ۔ دوٚپُن، مےٚ لیوٚکھ بیٛاکھ قرآنِ پاک، دیُتُم بیٚیِس مُسلمانَس، مےٚ دوٚپُس، ہے، رَٹ۔ قرآنِ پاک بَنووُے مےٚ اَتھٕ سۭتۍ تہٕ رَٹ سا، پَر سا۔ دوٚپُن، ییٚلہِ أمۍ تہِ نیوٗ تہٕ أمۍ تہِ اوٚن یہِ واپَس کینٛژھِ دۄہہِ پَتہٕ۔ دوٚپُن، أمۍ دوٚپ، ہے، یَتھ حظ چھِ فلٲنۍ سوٗرَس منٛز غلطی۔ ییٚلہِ چھُ قرآنٕے یِم الفاظ ژےٚ اَتھ منٛز تھٲمٕتۍ چھِ۔ دوٚپُن، اَتھس سمجھ مےٚ یہِ کِتاب چھِ سۄ کِتاب یَتھ اللہ تعالیٰ پانہٕ حفاظتُک وعدٕ چھُ کران۔ مےٚ تَمہِ ساتہٕ ہسا دوٚپ مےٚ کہِ یہِ کِتاب یۄس پوٚز چھےٚ، یہِ مذہب تہِ چھُ پوٚز، لہذا ہسا اوٚن مےٚ تَمہِ ساتہٕ ایٖمان، یِہوٚے ہٮ۪تھ آس بہٕ وٕنکیٚنَس تُہٕنٛزِ محفِلہِ منٛز، وٕنکیٚس چھُس بہٕ بحیثیتِ مُسلمان۔ اَوے چھُ قرآنِ پاک تۄہہِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن سارنٕے از تام مُسلمان، مےٚ ووٚن تۄہہِ پٔتمہِ لٹہِ، یریدون لیطفئوا نور اللہ واللہ متم نورہ۔ مُسلمانس واتناوان تکلیف، مُسلمانس جسمی تکلیف، ذہنی تکلیف، سوشل تکلیف، سمٲجی تکلیف، تہذیٖبی تکلیف، تمدنی تکلیف، سٲری تکلیف ہیٚکن مُسلمانس وٲتِتھ تہٕ دِتھ۔ مگر قرآنِ پاکس، یُس قرآنِ پاکن اکھ اعلان کوٚرمُت چھُ، فرمووُکھ کہِ اگر ہسا تُہۍ لوٗکھ شکس منٛز چھِو، وَإِن كُنتُمْ فِي رَيْبٍ، اگر تُہۍ لوٗکھ شکس منٛز چھِو، تیٚلہِ بوٗزِو صاف اعلان۔ مُسلمان گژھِ نہٕ آسُن ڈرپوک کینٛہہ۔ مُسلمانن ہُنٛد قرآن چھُ صاف ونان، فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ۔ اگر تُہنٛز ٹیکنالوجی آسمانس تام تہِ آسہِ، أنِو قرآنس ہِش کانٛہہ صوٗرتہ أنِو، اگر چھُو طاقت۔ دُنیہکٮ۪ن بڑٮ۪ن بڑٮ۪ن لیکھمٕتٮ۪ن چھُ از تام چھا یہِ چیلنج قرآنس منٛز موٗجوٗد؟ زٲلِتھ تہِ ہیٚکن، گندگی جاین تہِ ترٛاون یہِ قرآنِ پاک، بدل بدل چیٖز تہِ ونن، مگر اتھ لفظس سۭتۍ لاگن نہٕ اتھٕ۔ کیازِ؟ قرآن چھُ ونان، فَإِن لَمْ تَفْعَلُوا وَلَن تَفْعَلُوا، نہ ہیٚکِو تُہۍ یہِ از کٔرِتھ تہٕ نہ کٔرِو تُہۍ یہِ برٛونٛہمِس زمانس منٛز، نہیں کر سکتے ہیں، کل کے لوگ آ گئے اور فیل ہو گئے۔ لہذا چھُ اللہ پاکن یہِ امتیاز کوٚرمُت قٲیِم کمن؟ مُسلمانن، یِمن دِژٕن تِژھ کِتاب، ییٚمہِ کِتابہِ ہٕنٛز ہر اعتبار تکمیٖل چھِ۔ معنی کہِ اعتبار تکمیٖل، زبر زیر ہٕنٛدِ آیہِ تکمیٖل، پرنہٕ کہِ آیہِ تکمیٖل، برابر چھُ یِمن سورہ شریفن پنُن وزن تہٕ پنٕنۍ تکمیٖل۔ از تام گوٚو نہٕ قرآنِ پاکس نۄقُص کُنہِ جایہِ۔ لہذا چھُ عرض داشتہٕ کہِ یہِ قرآنِ پاک چھِ سۄ کِتاب، یۄس کِتاب اسہِ رہبری کتھ منٛز کران چھِ، ہر کُنہِ معاملس منٛز اسہِ قرآنِ پاک کیٛاہ چھُ کران؟ تربیت چھُ کران، تربیت چھُ کران۔ اور یہِ تربیت کٔرِتھ چھُ اَسہِ قرآنِ پاک وَنان، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ تۄہہِ رسول رحمت علیہ الصلوۃ والسلام تہِ دیوٕ تہِ رٔٹِو اور ییٚمہِ نِش رُکایوٕ تَمہِ نِش۔ لفظ فا چھُ عربیَس منٛز تَتھس گژھان استعمال، ییٚتھس نہٕ رٹنس سٲنۍ عقل ہیٚکہِ فرق کٔرِتھ اور نہ ہیٚکہِ عقل ترٛاونس فرق کٔرِتھ، یہِ کٔژَن منٹن ہٕنٛز فرق چھِ۔ یعنی سٲنۍ عقلہِ چھُنہٕ سُہ معیارٕے کہِ سُہ کیٛاہ ہیٚکہِ، یعنی جو ہی کوئی چیز دیا جائے گا، یہِ چھَنہٕ کانٛہہ فرقٕے یَس أسۍ وَنو کہِ یہِ ہسا رٔٹۍزیو تُہۍ۔ بہٕ وَنمو تۄہہِ اَتھَس اَکھ کَتھ اَکھ۔ یہِ اَسہِ رسوٗلِ پاک علیہ الصلوۃ والسلامو دیُت، تہِ کیٛاہ چھُ کَرُن؟ رَٹُن۔ اور یہِ نبی پاک علیہ الصلوۃ والسلامو دوٚپُکھ، یہِ ترٛٲیِو سا، سُہ کیٛاہ چھُ؟ تی چھا ٹھیٖک؟ یہِ چھا قرآن کِنہٕ چھُنہٕ؟ وۄنۍ ییٚمہِ ساتہٕ أسۍ یِمو، سٲنۍ مولوی صٲب چھِ پَران، أسۍ چھِ پَران، تُہۍ چھِ پَران، النکاح من سنتی، پَران چھِوا؟ بوزان چھِوا مولوی صٲبَن نِش؟ اَمہِ پَتہٕ چھُ، چاہے سُہ مولوی ٲسِن، چاہے سُہ اِمام ٲسِن، مُقتدی ٲسِن، چھا کِنہٕ چھُنہٕ؟ ییٚمہِ ساتہٕ تُہۍ اَتھ نِکاحَس منٛز اَکھ منٛزَس کالم لیکھان چھِو زیوراتَن ہُنٛد، کَمَن ہُنٛد چھِو لیکھان؟ زانٛہہ گوٚمُت تۄہہِ شوق زانٛہہ أسۍ وٕچھو یہِ زیور کَمہِ قرآن سۭتۍ چھُ ثٲبِت، یہِ کَمہِ حدیث سۭتۍ چھُ ثٲبِت؟ اہلِ حدیثس تہِ گوٚژھ اُکُن گژھُن، دَپان بہٕ وٕچھا یہِ کَتھ حدیثس منٛز چھُ۔ جماعت اسلامیَس تہِ گوٚژھ گژھُن، دَپان بہٕ وٕچھا یہِ کَتھ تفہیٖم القرآنس منٛز چھُ لیکھِتھ۔ علاوٕ وٲلِس تہِ گوٚژھ گژھُن، بہٕ وٕچھا یہِ کَتھ فہم، یہِ ہسا یہِ، یَتھ ہسا یَتھ معارف القرآنس منٛز چھُ لیکھِتھ۔ نکاحس منٛز ساروی کھۄتہٕ درٛوگ چیٖز کُس؟ ؤنِو۔ چھُنہ؟ مہر کیٛاہ چھُ؟ مہر چھُنہٕ درٛوگ، زیورات چھُ درٛوگ۔ اگر تُہۍ گٔیوٕ ہٮ۪تھ کیٛاہ مہراز، وٲتوٕ کوٚت؟ ٹٮ۪نٛٹَس منٛز۔ ٹٮ۪نٛٹَس منٛز ییٚلہِ مولوی صٲبَن لیکھُن لوگ، أمۍ دوٚپ مہرازَن، دوٚپُن، یَپٲرۍ بوٗزِو، مےٚ چھُ مہر اوٚنمُت رۄپیَس 1.5 لَچھ، اَمہِ نٮ۪بر دِمہٕ نہٕ بہٕ بالکل کِہیٖنۍ۔ نہ وٲج، نہ دوٗر، نہ سۄن، نہ باقٕے چیٖز۔ پوٚز ؤنۍزیو، یہِ نِیا مہرِنۍ؟ تیٚلہِ کیٛاہ نی؟ أمِس کَڑن چۄگہٕ تہِ أتتھٕے۔ کَڑنَس ہا کِنہٕ نہ کَڑنَس؟ آ، أمِس کَڑن چۄگہٕ تہِ أتتھٕے۔ بے وقوف، ژٕ چھُکھ یِتھ پٲٹھۍ آمُت؟ ژےٚ کٔرٕتھ سانہِ بچی ہُنٛد کوٚرُتھ ژےٚ عزت داغدار، کوٚرُتھ ہُہ کوٚرُتھ، یہِ کوٚرُتھ، تہِ کوٚرُتھ۔ اَجہِ لیکھ انگریزی پٲٹھۍ، اَجہِ فارسی پٲٹھۍ، پتہٕ یہِ پتہٕ تَگہِ وۄنۍ تہِ تۄہہِ وَنہوس۔ غلط کیٛاہ کوٚر أمۍ؟ ٹھیٖک ووٚن۔ أمۍ سُنٛد مُطالبہٕ چھُ تہٕ مےٚ ہٲیتو قرآنَس منٛز کَتہِ چھُ زیور مےٚ نیُن، مےٚ دٔپۍتو حدیٖثَس منٛز کَتہِ چھُ یہِ زیور نیُن۔ اگر أسۍ أتھۍ چیٖزَس آز کَرہاو توبہٕ یَتھ مٔشیٖد منٛز، پنڈت حمام چہِ مٔشیٖد منٛز، أزکہِ بعد کَرہاو نہٕ یہِ أسۍ یہِ غلطی کینٛہہ، أسۍ کَرہاو توبہ، توبہ، توبہ۔ ہٮ۪کوا کٔرِتھ؟ تی ؤنۍزیو، یہِ نٮ۪برٕ کَنہِ ہیٚکِو کٔرِتھ۔ پَگاہ دِنہٕ آز مےٚ نہ چٔلِو، گَرٕ کِنۍ ترٛٲیزیو گۄڈٕ نظر۔ تِکیٛازِ مٔنِش تہِ چھِ گَرے، چھَنہ؟ قبلتہم نساؤہم۔ تَتہِ چھُ سرنڈر۔ ٹاسک فورسُک DSP تہِ ییٚلہِ گَرٕ اَژِ، أمِس چھِ وَنان، "میڈم، سرنڈر۔" اَکھ رَکھ گٔے نٮ۪برٕ کِنۍ، أنٛدرٕ کَنۍ ما چَلن؟ تَتہِ پیوٚن وقتہٕ وِزِ بانہٕ تہِ چھَلٕنۍ، ڈوٗن پھَش تہِ دیُن، چھُنہ؟ کُنہِ جایہِ چھُنہٕ زیوراتُک ذِکِر۔ کانٛہہ نِکاح سون زیورات ورٲے گژھان؟ پتہٕ چھُ مولویَس تاران لورِ پٮ۪ٹھ سرُپھ۔ مولوی صٲب ژھٕن وۄنۍ سورُے کَتھ منٛز۔ مولوی صٲبَس تہِ کَتہِ گوٚو، سُہ چھُ دَپان، مےٚ تہِ گژھِ رۄپیَس 500 حلال گژھٕنۍ۔ یَپٲرۍ گوٚژھ مےٚ وۄنۍ ناٹہٕ ٹھیلہٕ تہِ چھُ مےٚ تُلُن، گٲڑۍ چھَم أنمٕژ تہٕ پِرٕ باے چھَم گَرِ پرٛارُن، تٔمِس تہِ چھُم دیُن۔ سۄ دِیَم نہٕ گَرَے اَژِ اَژنہٕ۔ 10 بَجہِ تام تھوٚو ژےٚ بہٕ 11 بَجہِ تام پرٛارناوُن۔ یورٕ اوٚنُتھ نہٕ کِہیٖنۍ، گیٹ آوُٹ۔ ٹھیٖک؟ دِنہ مولوی صٲبَس گَرٕ اَژنہٕ۔ اوس ہے وۄنۍ چلے کلان، اوس نہٕ حمام کٲنٛسہِ زولمُت، تٔمِس گژھِ لَکوٕ کَتہِ؟ حمامَس منٛزٕے تہٕ مولوی صٲب آسہِ صُبحَس، تٔمِس آسہِ جنازٕ پَرُن۔ مولوی صٲب تہِ ژھٕنان لیکھِتھ۔ أکِس جایہِ اوس أکۍ مولوی صٲبَن نِکاح لیوٗکھمُت، تٔمۍ اوس لیوٗکھمُت تَتھ منٛز، منقول و غٲر منقول ہسا چھُ کیٛاہ؟ مہرَس منٛز چھُ منقول و غٲر منقول۔ سُہ تہِ اوس بِچور ماسٹر، RT، RAT، right. ٹھیٖک چھا؟ سُہ بِچور سٮ۪منٛز چِلَے کلانَس دربٕدر۔ مےٚ دوٚپُس، "ژٕ کیٛاہ پھیران دربٕدر ماہِرٕ یَتھ ہسا چِلَے؟" دوٚپُس، "بہٕ ژھُنُس خاندارنہِ کٔڑِتھ، سۄ چھِ گٔمٕژ جوٚم۔ سۄ چھِ گٔمٕژ، ماسٹر کَپٲرۍ پھیران؟" مےٚ دوٚپُس، "ژٕ کیٛازِ دربٕدر پھیران؟" دوٚپُن، "تَتہِ چھُ لیوٗکھمُت منقول و غٲر منقول۔" ہا، ییٚتہِ چھِ چراغ بیگن چھِ کَلہٕ لٲگِتھ، ییٚتہِ نہٕ چھُ فِکرے تَران کہِ ٲخٕر کار گژھِ کوٚت یہِ قوم۔ برائے مہربٲنی یِم پونٛڈ وونٛڈ کٔرِو بنٛد۔ یہِ چھُو نہٕ کُنہِ لیکھِتھ۔ اگر کانٛہہ مولوی صٲب ونہِ، مےٚ ؤنۍزیو۔ اگر تٔتھۍ نکاح ورقس لیکھِتھ چھُ مہرِ فاطمی، مہرِ فاطمی چھُ 1750 گرام گژھان چٲنٛدۍ۔ أزکِس زمانس منٛز گژھِ لگ بگ 1.5-2 لچھ رۄپیہِ ہیوٗ یا 1.5 لچھ رۄپیہِ ہیوٗ گژھِ نقد۔ رکھو، آسان طریٖقہٕ چھُ مہرِ فاطمی رکھُن۔ اور نہ حض، قرآن چھُنہ ونان کہِ اگر سُہ قنطارن دی، تتھ چھُ لفظ قنطار آمُت۔ ہے، قنطار ہسا چھُ آمُت، رسول رحمتو دیُتا قنطار، عثمان غنی دیُتا قنطار، علیین دیُتا قنطار، کٔمۍ دیُت قنطار؟ بلکہ چھُ حدیثن منٛز آمُت، حضرت عمر فاروق لگٲو بین اتھ پٮ۪ٹھ۔ دوٚپنکھ، اگر مہر رُت کانٛہہ چیٖز آسہِ ہے ہیوٚر گنٛڈُن، تیٚلہِ آسہِ ہا یہِ چیٖز کوٚرمُت رسولِ رحمت سوٗزمُت۔ تِمو آسہِ ہا پنُن اور پننٮ۪ن بچین ہُنٛد مہر واریاہ تھوٚد، مگر نبی پاک صلی اللہ علیہ وسلمو پننٮ۪ن بچین ہُنٛد، پننٮ۪ن خاندانن ہُنٛد مہر چھُ تِمو 500 درہمو ہیوٚر تھوٚمُت۔ بولو، اگر محمد عربی صلی اللہ علیہ وسلم کائنات یہنٛدِ خٲطرٕ پٲدٕ گوٚو، اگر تِمن آو وننہٕ کہِ اگر تُہۍ ؤنِو کوہِ احد بناوون، سۄن سُہ تہِ بناوون، تتھ بیٚیہِ ٲسۍ تُہُنٛد جیولری، یہِ ہسا یہِ دُکان یِمنٕے کُنہِ گِنتی منٛزٕے چھُ۔ اگر رسول پاک صلی اللہ علیہ وسلم کوہِ احدس بنٲیِو، بنہِ ہس نہ حض؟ اگر نبی پاک صلی اللہ علیہ وسلمو دیُت پننہِ فاطمہس، دیُتُن کیٛاہ؟ أسۍ چھِ دَپان، أسۍ چھُ اہلِ بیتن سۭتۍ محبت، یِہوٚے ہا۔ اہلِ بیتن سۭتۍ چھُ محبت۔ حضرت فاطمہ چھِ دَپان، مےٚ کوٚرُکھ علیَس سۭتۍ نکاح۔ گرس منٛز ٲس أمِس اوٗنٹہٕ سٕنٛز اَکٕے بستہٕ چمڑو۔ راتس ٲسۍ تتھ پٮ۪ٹھ أسۍ شۄنٛگان، دۄہس ٲسۍ تتھ پٮ۪ٹھ، تتھ چمڑس پٮ۪ٹھ اوٗنٹن ٲسۍ پھل دِوان۔ وٕچھ حض، زیٚوِ ما چھِ أڑِج تہٕ لگہِ۔ بہٕ تہِ لیکھٕ قٲدری پانس، یہِ چھا مُشکِل؟ بہٕ تہِ لیکھٕ سہروردی پانس، یہِ چھا مُشکِل؟ ہاں؟ بہٕ وَنو تۄہہِ، گٔژھِو یجبیارِ، تُہۍ گٔیوٕ سٲری بادشاہ۔ تُہۍ گٔژھِو گرٕ گٔژھِتھ، اَسہِ بَنہِ بادشاہ مُفتی صٲب، تُہۍ گٔژھِو سٲری بادشاہ۔ یہِ چھِ أڑِج۔ وٕچھ سا، بدلُن کٔمِس چھُ؟ بدلُن، ہا؟ الیوم اکملت لکم دینکم۔ فرماوان اللہ تعالیٰ، مےٚ چھُ تُہنٛدِ خٲطرٕ یہِ دیٖن أزکہِ دۄہ کیٛاہ کوٚرمُت؟ دٔہمہِ ہجری مکمل کوٚرمُت، یَتھ منٛز تقیٖم تشریٖف نیوٗ محمد رسول اللہ۔ کیٛازِ لیکھِو؟ لہذا کیٛاہ تھٲیِو بچن ہُنٛد مہر؟ مہرِ فاطمہ۔ کیٛازِ؟ نبی علیہ الصلوۃ والسلام فرمو، "من لم یؤد صداق المرأة"، فرمو، ییٚمۍ شخصن نہٕ پننہِ خاندارنہِ ہُنٛد مہر دیُت، سُہ وۄتھِ قیامتس منٛز زِناکار انسانن سۭتۍ۔ ہاں؟ نمبر 1 مسلہٕ ووٚن مےٚ کمیُک؟ زیوراتُک۔ مہرُک ووٚن نہٕ مےٚ کینٛہہ، مےٚ دوٚپ زیوراتُک۔ زیوراتُک کالم کرو أسۍ کراس۔ کورِ چھُ حصہٕ، سُہ دِموس۔ کِنہٕ نہٕ؟ کورِ چھُ حصہٕ۔ کۭتیاہ بٲے چھِ تِم شامار بٔنِتھ چھِ؟ ازدہا بٔنِتھ چھِ۔ اگر یُکُن وٕچھُتھ، أچھ کڑے۔ ہے؟ میون چون رشتہٕ گوٚو ختم۔ یہِ بیٚنہِ بیچھنہِ نٮ۪برٕ کَنہِ، اَدٕ کیٛاہ کَرِ؟ دوٚیِم کَتھ، ییٚلہِ یہِ بٔچی أسۍ سکھراوان چھِن کوٚت؟ وٲرِو کُن، گرٕ کُن۔ أمِس چھِ اکھ اہم لباس أسۍ زیبہِ تن کران اَمہِ ساتہٕ۔ سۄ کیٛاہ؟ تَتھ کیٛاہ چھُ ناو وَنان؟ مہنگا۔ مہنگا چھِ سا وَنان؟ مولوِیَن ما چھُ تاونَس تَگان ناو دِنۍ؟ اگر کانٛہہ یہِ کار کرِ، دَپہِ، یہِ مولوی دَپان اوس، مولوی صٲب ووٚنمُت، یہِ اوس مے خلاف آز سورُے پَران۔ شاید دَپان، ییٚمۍ سُہ ماہِ رمضان منٛز ژَروَن کھٮ۪مٕژ ٲس، تٔمۍ مولوی صٲبَن دوٚپُس، "ہے، ژَروَن کھٮ۪ن والیا پھٹے یَڈ۔" دَپان، أمۍ دوٚپ، "مولوی صٲبَس چھُس بہٕ، یہِ چھُ مے یہِ وَنان۔" دوٚپُن، اَکہِ طرفہٕ اوس مولوِیَن کھٮ۪مٕژ، بیٚیہِ طرفہٕ کٔمۍ ٲس کھٮ۪مٕژ؟ دوٚپُن، "مولوی صٲب، یا چھَتھ ژےٚ کھٮ۪مٕژ، یا چھِ مےٚ کھٮ۪مٕژ۔" مسلہٕ چھُ، یُس أمِس اَمہِ ساتہٕ أسۍ یہِ لباس لاگان چھِ، مےٚ ؤنۍزیو، یُس سوال بہٕ پرٛژھو، یہِ چھا اَمہِ ساتہٕ لباس چھُ شریعتن ووٚنمُت سُہ چیٖز، یتھ منٛز اکھ بدن چھُپاونُک یہِ ہسا یہِ آسہِ طریٖقہ کار، دوٚیِم آسہِ تتھ اندر تجمل، یعنی تستر آسہِ، تجمل آسہِ۔ زٕ چیٖز، خوٗبصوٗرتی تہِ آسٮ۪س اور دوٚیِم ستر تہِ آسٮ۪س، یتھ منٛز یہِ پنُن پان کیٛاہ ہیٚکہِ کٔرِتھ؟ چھُپٲیِتھ۔ ٹھیٖک چھا؟ دوٚیِم چیٖز چھُ لباس انسان لاگان، تتھ اندر چھُ آسان صرف اور تجمل اور تفخر۔ یُس أسۍ یہِ لباس انان چھِ مٲنٛزِ رٲژ پٮ۪ٹھ یا چھِ انان أسۍ ییٚمہِ ساتہٕ کوٗر چھِ گرٕ کُن نیران، مےٚ ؤنِو حظ، یہِ لباس چھا فخر کِنہٕ یہِ لباس چھُ، کِنہٕ یہِ چھُ شرعی طور پر لباس؟ یہِ چھا لباس کِنہٕ چھُ فخر؟ تیٚلہِ چھِ ونان، میانہِ بٔچی چھُ لٲگِتھ سُہ لہنگا، اتھ چھُ ڈایمنڈ 2 لچھن ہُنٛد لٲگِتھ۔ یہ کیا ہے؟ لباس فخر ہے؟ فخر ہے۔ کٔژن منٹن أمِس آسان لٲگِتھ یہِ؟ گٲنٛٹس۔ تتھ تہِ چھُ 50 نفر لگان تُلنس، دٔچھِنۍ تہِ تہٕ کھووُر۔ اگر مہرنہِ 50 کِلوٗ آسن وزن، تَمی گٔیَس بیٚیہِ 20 کِلوٗ۔ کوٗتاہ گوٚو؟ 70 کِلوٗ چھُ مہرنہِ وزن۔ ٹھیٖک چھا؟ بہٕ کَرٕ أتھی اختتام، بہٕ سپدٕ، مےٚ چھُ پَتہ یہِ چھُ ٹیوٚٹھ گژھان سورُے، پَتہٕ چھُ ٹیوٚٹھ پَتہٕ ژھٕنان اِنسان ترٛٲوِتھٕے۔ چھُنہ؟ ییٚلہِ مرژٕوانٛگن لٔگۍ زیادٕ، پَتہٕ چھِنہٕ ترٛیش تہِ کَمٕے کَران۔ بہرحال، بہٕ رُکاو ییٚتھی، بہٕ دِمہٕ نہٕ زیادٕ ٹیوٚٹھ کینٛہہ۔ تہٕ وَنُن چھُ مےٚ کہِ ییٚمہِ ساتہٕ تہِ وۄنۍ یہِ لباس لوگ کَمیُک؟ فخرُک۔ اَتھ چھَنہٕ فخرٕ وَرٲے چھُنہٕ اَتھ کٕہٕنۍ چیٖز۔ یہ فخر ہے۔ اور بوٗزِو، مسلم شریفٕچ روایت۔ یِم آز چھِنہ یِم معاملات گژھان، ہے مہرِنۍ نِیے کالہٕ، تٔمۍ سۭتۍ پھٔٹراو سۄ مۄے، ہے ستھ رٲژ اَنے سۄ گُزرے، ہے مہرازٕے نِیو یورٕ تہٕ سۄ گٔے گٲڑی نالہِ۔ ہنٛگتہٕ منٛگہٕ چھَنہٕ گاڑٮ۪ن برٛیکہٕ گژھان فیل۔ یہِ چھُ وومُت آسان اَسہِ تیُتھ۔ مسلم شریفس منٛز چھِ روایت جلدِ دومس منٛز، کتاب اللباس چھِ روایت۔ مےٚ کوٚر اَمی عرض، "الیوم اکملت لکم دینکم"۔ فرمایا، مےٚ چھُ تُہنٛدِ خٲطرٕ أزکہِ دۄہ کوٚرمُت دیٖن مکمل۔ دیٖن بمعنی ژٕ لاگکھ کیٛاہ؟ نبی علیہ الصلوۃ والسلام چھِ بِہِتھ، یِم گٔے اچانک یِتھ پٲٹھۍ برونٛٹھ کُن۔ صحابہ کرامو پرٛژھ، "تۄہہِ کیٛازِ بدلٲوٕ پنٕنۍ پوزیشن یا رسول اللہ صلی اللہ علیہ وسلم؟" نبی علیہ الصلوۃ والسلام فرمو کہِ بنی اسرائیلُک اکھ نفر چھُ زندے زمینن پانس منٛز وولمُت۔ اب تک وہ زمین میں دھنسا جا رہا ہے۔ سُہ چھُ وُنہِ کیٛاہ گژھان؟ یسُن علت کیٛاہ چھُ؟ أمِس کیٛاہ وجہ اوس؟ وارٕ بوٗزِو۔ تَتھ چھُ علت یا سون مہراز، نتہٕ چھِ سٲنۍ۔ بہٕ چھُس دَپان، سون مہراز چھُ نٲیدَس نِوان گَرٕ، 5.5 گٲنٛٹہٕ چھُ یہِ لاگان پانَس أدرٕ کھل کرناونَس۔ کوٗتاہ؟ شامَس تہِ چھُنہٕ یہِ نیران۔ ہا، وُنہِ گوٚوکھ نہ تیار؟ دَپان، نہ، وُنہِ چھِ أمِس مُسلہٕ والان۔ وُنہِ گوٚو نہٕ یہِ تیار۔ ہتا شام تہِ گوٚو، کھۄفتَن تہِ گوٚو، کران ژےٚ کۄس ترٛٹھ چھِ یَتھ کَلَس ژھٕنان، کران کیٛاہ چھُ؟ أمِس چھِ تہجہِ بَناونہِ تٔمِس مارٕ کھور سٕنٛدۍ پٲٹھۍ۔ رسول رحمت علیہ الصلوۃ والسلام فرمو زٕ وجہ۔ کٔژ؟ فرمووُکھ، نمبر اکھ اوس أمِس مردس لٲگِتھ فخرُک لباس۔ یہِ چھُ تیوٗت بوٚڑ گۄناہ، ییٚمہِ سۭتۍ زٔمیٖن پھٔٹ اور یہِ ووت زِندَے زٔمیٖنَس منٛز۔ اگر تَمہِ دۄہ گوٚو زٔمیٖنَس منٛز ؤسِتھ، آز؟ سون خاندر کتھ چھُ دعوت دِوان؟ رحمتس کِنہٕ زحمتس؟ الیوم اکملت لکم دینکم۔ دوٚیِم روایت کٔر نبی پاک علیہ الصلوۃ علت بیان، فرمووُکھ، دوٚیِم اوس یہِ کہِ أمِس شخصن اوس کلس پٮ۪ٹھ سنبھول تھوٚومُت مس اور سُہ تہِ اوسُن تھوٚومُت فخرُک۔ یہِ چھُ آسان وتہِ پکان۔ زن چھُ أمِس گردنہِ دود آسان۔ ہے، منٛزٕ دٔچھُن، منٛزٕ یہِ چھُ آسان ژھایہِ پٮ۪ٹھ تہِ وٕچھان آسان، یہِ چھا مےٚ گُرۍ سٕنٛدۍ پٲٹھۍ دٔچھُن کُن کِنہٕ کھووُر کُن؟ یُس یہِ چھُ آسان کران، یہِ کیٛاہ چھُ؟ یہِ چھا فخرٕ کِنہٕ چھُ بیٚیہِ کینٛہہ؟ مےٚ وُچھ اکھ نٲدوانَس منٛز اَکہِ دۄہ گوٚمُت، درٛاو اوس سرینگرٕ، سانے سایڈُک اوس۔ دوٚپُن، "ژٕ کیٛاہ کران یور غلام حسنا؟" دوٚپُن، "بہٕ اوسُے گوٚمُت کرلی کرنہِ۔" کیٛاہ اوس گوٚمُت؟ کَٹہٕ مَس تہٕ لٲگۍ زِ ژےٚ ٲسٕے کرلی کرنہِ۔ مےٚ دوٚپُس، "اَتھ کوٗتاہ کال نیرِ؟" دوٚپُن، "اَتھ نیرِ أمِس رٮ۪تھ ڈۄڈا نیرِ أمِس۔" تَمہِ پَتہٕ ہیوٚت نے کوٗت؟ دوٚپُن، "3000 حظ ییٚتہِ۔" مےٚ دوٚپُس، "رُت چھُے۔" اَمے فرموو کہِ ییٚمہِ ساتہٕ یِمے پونٛسہٕ یِن لاگنہٕ، تاونہٕ، کَتھ منٛز؟ جہنمس منٛز۔ فتکوی بہا جباہہم وجنوبہم۔ بٕتھِ یِن زالنہٕ یِمن یِمو پونٛسو سۭتۍ، شانہٕ، یڈ۔ سُہ قرآن بولتا ہے۔ لہذا چھُ مےٚ عرض داشت کرُن، یہِ چھُ بہرحال ٹیوٚٹھُے ٹیوٚٹھُے گژھان سورُے۔ عرض داشت چھُ مےٚ یہِ چیٖز کرُن کہِ یی چھُ اسلام، یی چھُ۔ لہذا اگر یِمو دۄیو چیٖزو نِش أسۍ باز یِمو، أسۍ کتھ پٮ۪ٹھ گژھو کھڑا؟ سنت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ کمیُک پیغام چھُ؟ یہِ چھا مفتی شبیرُن پیغام کِنہٕ قرآنُک پیغام؟ قرآنُک پیغام۔ نکاح مجلسن منٛز گٔژھِو، نبی صٲب فرمو، "ان اعظم النکاح برکۃ ایسرہ مؤونۃ"۔ فرمووُکھ، بابرکت نکاح چھُ سُے یتھ منٛز خرچی کم آسہِ۔ تُہۍ چھِو دَپان، اَسہِ حظ کوٚرُے خٔزٕر خانٛدر، ہُپٲرۍ آسان ہۄتھ منٛز تہِ بٔرمٕتۍ پگاہ پتہٕ پونٛسہٕ۔ لہذا چھُ مےٚ عرض داشت یہِ چیٖز کرُن کہِ یہِ چھُ رسم، اتھ رسمس کیٛاہ کرو أسۍ؟ اتھ کرو أسۍ خٲر آباد۔ کیٛاہ کروس؟ أسۍ کرو نہٕ أزکہِ پٮ۪ٹھ یہِ کینٛہہ۔ لہذا چھُ مےٚ عرض داشت کرُن، یُس تۄہہِ ییٚتھس ماشاء اللہ یہِ درسگاہ یتھ مسجد شریفُک قٲیِم چھُ کوٚرمُت اور یتھ اندر یہِ حافظ قرآن یہِ بچہٕ بنیاو، یہِ چھُ بہرحال کتھ لایق؟ مبارکس لایق۔ کیازِ؟ یہِ بنے سانہِ قرآن پاکٕچ بیِن دلیل۔ اگر پگاہ تۄہہِ کانٛہہ قرآن پاک الٹہٕ پُلٹہٕ بوزناونہٕ یی، تُہۍ کٔرِن حافظ قرآن کھڑا، تَلہٕ حظ، یہِ وٕچھ، یہِ چھا قرآنٕے پران کِنہٕ؟ یِتھ پٲٹھۍ تُہۍ ماہِ رمضانس منٛز حٲفظ چھُوکھ تنگ کران، گٔیوٕ پٔتۍ کِنۍ موبایل ہٮ۪تھ کھڑا، یہِ چھا پران سیوٚد کِنہٕ؟ تَمہِ نِش اوس نہٕ بہتر اگر یادٕے کریووٕ، صحیح بوٗزِو، یہِ تہِ تُہۍ چھِو پنٕنۍ نٮ۪ماز تہِ خراب کران تہٕ باقین ہٕنٛز تہِ کران خراب۔ بہتر کیٛاہ اوس؟ حافظ قرآن بنُن۔ لہذا چھُ عرض داشت یہِ چیٖز کہِ یہِ چھُ، یتھ ادارس چھِ رٲچھ کرنٕچ ضروٗرت، اتھ چھِ مزید پوچھر دِنٕچ ضروٗرت۔ نبی صٲب فرمو، عالم بٔنِو، متعلم بٔنِو، یا بٔنِو یِمن ہُنٛد محب۔ وۄنۍ اگر أسۍ عالم تہِ بنی، طالب علم تہِ، تیٚلہِ کیٛاہ بنو؟ تیٚلہِ بنو أسۍ محبت کرن وٲلۍ منٛز۔ اور قیامتس منٛز وۄتھو أسۍ کٔمِس سۭتۍ؟ المرء مع من، 10 غلطی آسن حٲفظس مثال۔ ہے، یہِ گوٚو، یہِ چھُنہٕ پران نٮ۪مازٕے۔ او، نٮ۪مازٕے نہ چھُ پران، مگر ژےٚ چھُے أمِس سۭتۍ محبت کتھ بُنیادس پٮ۪ٹھ؟ اس لیے کہ أمِس چھِ نسبت قرآنِ پاکس سۭتۍ۔ ژےٚ کتھ سۭتۍ تُلی پگاہ قرآنِ پاک یا مےٚ کتھ سۭتۍ تُلہِ؟ قرآنِ پاکس سۭتۍ تُلہِ نا؟ لہذا چھُ اَسہِ انشاءاللہ اُمید کہِ أسۍ کرو حدٕ کھۄتہٕ زیادٕ کوٗشِش اتھ ژٲنٛگِس کیٛاہ کرنٕچ؟ سوتھ ختم کرنٕچ۔ کِنہٕ سوتھ تھاووس برقرار؟ تیٖل ترٛاووس سا؟ ہے؟ کِنہٕ آب ترٛاووس تَمہِ بدل؟ تیٖلٕے ترٛاووس ٹھیٖک۔ تہٕ اَمہِ سۭتۍ ہیٚکہِ انشاءاللہ سانٮ۪ن گرن منٛز گاش وٲتِتھ۔ چھا ٹھیٖک انشاءاللہ؟ أمِس بچس بوزو قرآنِ پاک، أمِس کرو دستار بندی، تَمہِ پتہٕ کرو دعا، تَمہِ پتہٕ گٔژھِو تُہۍ گرٕ۔ ٹھیٖک چھا انشاءاللہ؟ ہے؟ وَل سا بوزناو سا کیٛاہ چھُے بوزناو۔ یجبیٲرِس منٛز چھا کانٛہہ حٲفظہ؟ ہاں؟